السلام عليكم ورحمة الله وبركاته. الحمد لله كفى والصلاة والسلام على عباد الله الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. تمام تعریف اللہ تعالیٰ سٕنٛدِ خٲطرٕ اور درود و سلام ٲسِن رسول رحمت صلی اللہ علیہ وصحابہ وسلم سٕنٛدِ خٲطرٕ۔ مسلمانن خٲطرٕ چھِ انتہائی زبردست میسج، ییٚمہِ ساتہٕ اسباب آسن منقطع گژھان، ذرائع آسن ختم گژھان، تمہِ ساتہٕ پزِ مسبب الاسباب، اسبابُک رُخ کرُن۔ یُس اسبابن کھولن وول، سُہ چھُ اللہ تعالیٰ سٕنٛز ذات۔ نبی آخر الزمان صلی اللہ علیہ وصحابہ وسلم فرمو: إن الدعاء ينفع مما نزل ومما لم ينزل، فعليكم عباد الله بالدعاء۔ بے شک ییٚمہِ ساتہٕ مصیبت نازل گژھان چھُ، مصیبت وسان چھُ، تہٕ دوٗر کرنہٕ خٲطرٕ چھُ بہتریٖن ہتھیار سُہ گوٚو دعا۔ اور یِنہٕ وٲلِس مصیبت کہِ خٲطرٕ تہِ چھُ بہتریٖن بچاو اور بہتریٖن نفع یاب ہتھیار سُہ گوٚو دعا۔ اور اَمہِ پتہٕ رسول رحمت صلی اللہ علیہ وسلم فرمو: فعليكم عباد الله بالدعاء۔ بس اے اللہ تعالیٰ سٕنٛدِ بندو، یہِ ہتھیار رٔٹِو لازم، دعا روٗزِو کران۔ امام ابن القیم رحمہ اللہ یُس پنٕنۍ کتاب مشہوٗر، تٔمۍ سٕنٛز کتاب چھِ الجواب الکافی لمن سأل عن الدواء الشافی۔ تتھ منٛز کران بیان: والدعاء من أنفع الأدوية، وهو عدو البلاء، يدافع ويعالجه ويمنع نزوله ويرفعه أو يخفف إذا نزل۔ ییٚمہِ ساتہٕ انسان دعا کران چھُ، یہِ دعا چھُ مفید ترین دوا۔ اور یہِ چھُ مصیبت دشمنُک۔ اور یہِ چھُ بر سر کٔرِتھ بیکار روزان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ مصیبت یِنہٕ وول چھُ آسان۔ اور چھُ تَتھ مصیبتس سۭتۍ ٹکراوان تہٕ لڑٲے کران۔ اور مصیبت چھُ یِنہٕ وول، یُس یہِ وَتھ چھِ آسان یِنہٕ واجٮ۪ن، یۄس تَتھ چھِ بنان رُکاوٹ۔ اور ییٚمہِ ساتہٕ یہِ نازل گژھان چھُ، تَمہِ ساتہٕ چھُ یہِ ختم کران۔ أو يخففه، نتہٕ چھُس کمزور کران۔ وهو سلاح المؤمن، سُہ چھُ دعا مومن سُنٛد آسان۔ اور ابن القیم رحمہ اللہ چھُ پننہِ کتابہِ منٛز یہِ تہِ کران بیان: ومن أنفع الأدوية، بہترین دوا منٛز چھُ یہِ دوا، الإلحاح في الدعاء، دعاہس منٛز آہوزٲری کرٕنۍ۔ یہِ چھُ بہترین دوا۔ عاجزی تہٕ انکساری کرٕنۍ اختیار پننِس خالق کائناتس نِش۔ اور أکِس مسلمانس پزِ یہِ بہترین ہتھیار اختیار کرُن، یُس رسول رحمت صلی اللہ علیہ وصحابہ وسلم بیان فرمومُت۔ اور نبی آخر الزمان صلی اللہ علیہ وصحابہ وسلم دِتۍ اتھ بہترین تِم وظائف نبی آخر الزمان صلی اللہ علیہ وصحابہ وسلم بیان فرمٲومٕتۍ چھِ۔ أکِس جایہِ فرمو رسول رحمت صلی اللہ علیہ وصحابہ وسلم عثمان بن عفان رضی اللہ تعالیٰ روایت فرماوان کہ رسول رحمت صلی اللہ علیہ وصحابہ وسلم نِش بوٗز مےٚ: من قال بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم۔ کہ مےٚ بوٗز رسول صلی اللہ علیہ وصحابہ وسلم نِش، یُس انسان یہِ ترٛیٚیہِ لٹہِ پرِ ثلاث مرات، صبحس تہٕ شامس، نبی آخر الزمان صلی اللہ علیہ وصحابہ وسلم دِژ تٔمِس گارنٹی کہ یُس یِم الفاظ پرِ، یہِ وظیفہٕ پرِ صبحس تہٕ شامس، بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم۔ رسول صلی اللہ علیہ وصحابہ وسلم فرمو: لم تصبه فجعة بلاء حتى يصبح۔ اگر شامس پرُن، اچانک ہیٚکہِ نہٕ تٔمِس مرض گٔژھِتھ لاحق۔ ومن قالها حين يصبح ثلاث مرات۔ اور یُس صبحٲے پرِ، رسول صلی اللہ علیہ وصحابہ وسلم یہِ ترٛیٚیہِ لٹہِ یہِ وظیفہٕ، نبیَن فرمو صلی اللہ علیہ وصحابہ وسلم، اچانک گژھِ نہٕ تٔمِس مرض لاحق ییٖتِس کالس نہٕ شام واتہِ۔ راوی حدیث کران بیان، یُس عثمان بن عفان رحمت اللہ تعالیٰ اوس تابعی، فرماوان، ییٚمہِ ساتہٕ مےٚ یہِ حدیث بیان کوٚر پننٮ۪ن شاگردن نِش، امام ابو داؤد رحمہ اللہ انان، تمہِ ساتہٕ یِم بوزن وٲلۍ ٲسۍ، تِم ٲسۍ مُدٲے گٔنٛڈِتھ حضرت عثمان بن عفان رضی اللہ رحمہ اللہ، اور یِم لٔگۍ أمِس وٕچھنہِ۔ اور عثمان بن عفان رحمہ اللہ ووٚتھ یِمن: ما لك تنظر إلي؟ تُہۍ کیٛازِ چھِو مےٚ کُن وٕچھان، یا مےٚ چھِ فالج گٔمٕژ؟ فوالله، اللہ تعالیٰ سُنٛد قسم، ما كذبت على عثمان، مےٚ چھُنہٕ یہِ اَپُز لوگمُت عثمان بن عفانس پٮ۪ٹھ کینٛہہ۔ ولا كذب عثمان على النبي صلى الله عليه وسلم، نہ چھُ عثمان بن عفان رضی اللہ تعالیٰ رسول رحمتس پٮ۪ٹھ اَپُز لوگمُت۔ ولكن اليوم الذي أصابني فيه، یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ یہِ مُصیٖبت آو مےٚ، یہِ بٮ۪مٲرۍ گٔے مےٚ لاحق، فالج گٔے مےٚ، یہِ گٔے مےٚ تَمہِ ساتہٕ ما أصاب، یہِ گژھِ ہا نہٕ مےٚ کینٛہہ، مگر یہِ گٔے مےٚ تَمہِ ساتہٕ غضبت، مےٚ اوس شرارت، فنسيت أن أقولها، شرارت کہِ سببہٕ کٔر نہٕ مےٚ یہِ وظیفہٕ کینٛہہ، اور تَمی دۄہ گٔے مےٚ فالج۔ مسلمانن خٲطرٕ چھُ یہِ بہتریٖن میسیج۔ یِم دعا، یِم رسول رحمت صلی اللہ علیہ وصحابہ وسلم کٔر، یہِ رسول رحمت صلی اللہ علیہ وصحابہ وسلم فرماو، یہِ وظیفہٕ یُس رسول رحمتن فرمو صلی اللہ علیہ وسلم کرُن، کہِ اتھ وظیفس خان ہُنٛد واقعی اللہ تعالیٰ ترٛاونہِ تٔمِس اتھ مصیبتس منٛز، کہِ یتھ مصیبتس منٛز کِس قوم چھُ، الا ییٖتِس کالس نہٕ اللہ تعالیٰ سُنٛد اذن تتھ پٮ۪ٹھ آسہِ۔ اور اتھ پٮ۪ٹھ چھُ رسول صلی اللہ علیہ وصحابہ وسلم گارنٹی دِژمٕژ، تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ مرض لاحق گٔژھِتھ کینٛہہ اچانک۔ اور اچانک یُس مرض گژھُن یا چھُ گژھان برین ہیمریج، نتہٕ چھُ ہارٹ اٹیک گژھان، اور نتہٕ یُس آز وٕنکیٚس مرض چھُ یتھ کورونا وائرس ناو دِنہٕ آو، یہِ چھُ اچانک گژھان، أکِس انسانس چھُنہٕ معلوٗمٕے سپدان کٔمۍ کوٚر مےٚ ٹچ، کِتھ پٲٹھۍ گوٚو مےٚ، بہٕ کٔمِس سۭتۍ رلیوس، اور یہِ مرض چھُ تٔمِس لاحق گژھان۔ اور یہِ چھُ رسول رحمت صلی اللہ علیہ وسلم میسیج دِژمٕژ 1400 ؤری برونٛٹھ۔ مگر کاش مسلمان یِمن احادیث مبارکن پٮ۪ٹھ عمل کرن، کاش مسلمان یِمن وظائفن پٮ۪ٹھ عمل کرن۔ لُکو رٔٹۍ باقین ہٕنٛدۍ وظائف، باقین ہٕنٛدۍ میسیج، لُکو ژھانٛڈ واٹس ایپ چہِ میسیج کیٛاہ چھِ، اخبار کیٛاہ چھِ، جرائد کیٛاہ چھِ، رسالہٕ کیٛاہ چھِ، دُنیاہس منٛز کتہِ کیٛاہ گوٚو۔ مگر نبی علیہ الصلوۃ والسلام یہِ میسیج دِژمٕژ ٲس 1400 ؤری برونٛٹھ۔ امت مسلمہ اور امت مسلمہ کہِ ذریعہ دنیا انسانیتس یہِ پیغام، یہِ وظیفہٕ کٔرِو اور اللہ تعالیٰ کَرِ تۄہہِ خیر برکتس امیدوار، اللہ تعالیٰ بچایہِ تۄہہِ مصیبتس نِش۔ اور بیٚکِس جایہِ رسول رحمت صلی اللہ علیہ وصحابہ وسلم یہِ فرمو، یُس اکھ انسان یہِ پرِ، الحمد لله الذي عافاني مما ابتلاك به وفضلني على كثير ممن خلق تفضيلا۔ نبی علیہ الصلوۃ والسلام فرمو، یُس یہِ دعا پرِ، من رأى صاحب البلاء، یُس کٲنٛسہِ مصیبت زدس اور بیمار، یُس بیماری منٛز آسہِ آمُت، آفت زدہ شخصس نِش، پتہٕ پرِ یہِ دعا، یُس رسول رحمتن فرمو، الحمد لله الذي عافاني مما ابتلاك به، تمام تعریف اللہ تعالیٰ ہس، ییٚمۍ بہٕ بچووُس یتھ منٛز ژٕ مبتلا گوکھ، وفضلني على كثير ممن خلق تفضيلا، ییٚمۍ مےٚ فضیلت دِژ کثیر تعداد مخلوقس اندر۔ یعنی اللہ تعالیٰ ہن بچووُس بہٕ تِمو تمام مخلوقس نِش۔ رسول رحمت فرمو، إلا عوفي من ذلك البلاء۔ رسول رحمتن فرمو صلی اللہ علیہ وصحابہ وسلم، انسان چھُ امہِ مصیبت نِش، امہِ بیمار نِش بچاونہٕ یِوان، كائنا ما كان ما عاش، ییٖتِس کالس یہِ زِندٕ آسہِ، تیٖتِس کالس یہِ بچہِ، أمِس گژھِ نہٕ یہِ بیمٲرۍ لاحق کینٛہہ۔ یہِ حدیث مبارک، یہِ رسول رحمت صلی اللہ علیہ وسلم جامع ترمذیس ابواب دعا اندر 3656 حدیث مبارک اور صحیح حدیث مبارک۔ أکِس مسلمانس پزن یِم دعا تھاوٕنۍ یاد، عاجزی تہٕ انکساری اللہ تعالیٰ سٕنٛدِس دربارس منٛز کرُن۔ وٕنکیٚس چھُ بہتریٖن موقعہٕ، ییٚلہِ نہٕ انسان وٕنکیٚس دعا کرِ، ییٚلہِ نہٕ مسلمان وٕنکیٚس رۄبہٕ سٕنٛدِ بیڑِ تل یی، ییٚلہِ نہٕ مسلمان وٕنکیٚس یِم وظائف پرِ یِم نبیَن دِتمٕتۍ ٲسۍ، ییٖتِس کالس نہٕ اکھ مسلمان واقعی پننِس رۄبہٕ سٕنٛدِس دربارس منٛز یی، تیٖتِس کالس یِم مسائل گژھن نہٕ ختم کینٛہہ۔ اور مسلمانن پزِ یہِ مصیبتٕکۍ گرِ، یہِ مصیبتٕکۍ مسائل یِم وٕنکیٚس چھِ تٔمِس، أمِس پزِ علاج ژھانڈُن پننِس رۄبہٕ سٕنٛدِس دربارس منٛز۔ حصن المسلم پرُن صُبحس تہٕ شامس تہِ، یِم اذکار یِم نبیَن دِتمٕتۍ چھِ صلی اللہ علیہ وسلم، قرآنٕکۍ یِم دعا چھِ تِم کرٕنۍ یاد، تِم پرٕنۍ۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق، اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔